امام مالک رحمۃ اللہ علیہ نِش آو شخص، دوٚپنس، اسہِ حض چھِ جماعت اکھ، یِمن چھِ صحابن ہٕنٛدِس بارس منٛز دِلس منٛز کھۄچر، تُہۍ کیٛاہ چھِو تِمن متعلق فرماوان؟ وۄنۍ بیہان تِم، ٹھٔہرِو، بہٕ انو أنٛدرٕ لیٹر پیڈ، بہٕ دِمو تتھ پٮ۪ٹھ پنُن فتویٰ لیکھِتھ، صحابن ہٕنٛدۍ دُشمنن ہُنٛد فٲصلہٕ کیٛاہ چھُ۔ دپان چھِکھ، رب فرماوان، "لِیَغِیظَ بِہِمُ الْکُفَّارَ۔" صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، تِہنٛدِ سۭتۍ چھِ دزان کفار۔ ربن یتھ فٲصلہٕ دیُت، تتھ کتھ چھُ مالکس فتویٰ دیُن رحمت اللہ علیہ؟ اس لیے زٕ چیٖز یِم پیورِفاے چھِ اَسہِ کرٕنۍ تہٕ بیٚیہِ صاف تھاوٕنۍ۔ نمبر 1، سلامت قلوبہم۔ اہل حدیثا، اگر دوٚپُتھ واریاہ واز بوٗزُم پننٮ۪ن مولوین ہُنٛد، مگر جہلمی سُنٛد باسیوم ییٚتہِ نسن ٹھیٖک، یُس صحابن خلاف چھُ بکواس کران۔ جہلمی سُنٛد باسیوم ییٚتہِ نسن ٹھیٖک، یُس صحابن خلاف چھُ بکواس کران۔ ندوی سُنٛد باسیوم ییٚتہِ نسن ٹھیٖک، یُس پنٕنۍ خباثت چھُ صحابن خلاف ظٲہِر کران۔ یاد تھاو، اہل سنتن ہٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ چھُکھ نہٕ۔ دوٚیِم یُس زن چانہِ خٲطرٕ چھُ، سُہ گوٚو سلامت السنتہم، زیوِ کٔرۍ زِ رٲچھ، زبان کٔرۍ زِ سلوٗک۔ آز پوٚرہو تۄہہِ واریاہ واز، مگر مےٚ چھِ تۄہہِ ہیٚچھناوٕنۍ ژھۄپہٕ کرٕنۍ۔ یِم وننو وظیفہٕ پٔرِو، تتھ چھُ ثواب، تلاوت کٔرِو، تتھ چھُ ثواب۔ مےٚ چھُ تۄہہِ ہیٚچھناوُن ژھۄپہٕ کٔرِو، تتھ چھُ ثواب۔ کر؟ ییٚلہِ لوٗکھ تۄہہِ ونن، فلٲنۍ صحابیس چھنہ فلٲنۍ غلطی، اگر ژٕ بنیوکھ علامہ، چٲنِس ایٖمانس ہیٚکہِ جنازٕ نیٖرِتھ۔ ژےٚ چھُے امہِ وِزِ کرُن دم، چون ایٖمان گوٚو محفوٗظ۔